أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته آز پرو اس کی کاشر زبان پیٹ کت کن پیو انگریز زبان ہند اثر یا موجود دورس مز کت کن چھ پیوا کاشر زبان پیٹ انگریز زبان ہند اثر موجود دورس مز چھ کاشر زبان پیٹ انگریز زبان ہند اثر تتھے کن پیوا تت کن باقی زبان پیٹ چھ پیوا تکیاز انگریز زبان ہند اثر چھن صرف کاشر زبان پیٹ پیوا کین بلکہ باقین زبانن پیٹ تہ چھ پیوا امیک ساری کھوت بوڑ وجہ چھ یہ زی موجود دورچ علمی زبان چھ انگریز زبان تکیاز یہ تہ اس کینسا پران چھ سہ چھ موسٹ آف دا ٹائمز آسان انگلش پٹی مثال وچھو اس کی اگر اس سائنس چھ پران سہ چھ انگلش پٹی اس پران چاہے تہ فزکس استن کیمسٹری استن زولجی باٹنی استن یا اگر اس پران چھ کان آرٹسک سبجیکٹ کان تہ استن سوشالجی استن ایجوکیشن استن پولیٹیکل سائنس استن صرف کی سبجیکٹ چھ آسان یم اس باقی زبانن مان چھ پران نت چھ اس 90% یس اس نالج حاصل چھ کران کتابو پٹھ سہ چھ اس کران انگلش پٹھ چھ اس پران سہ چاہے سہ پتہ انگلش سبجیکٹ پان استن یا باقی سبجیکٹ استن سائنس یا سوشل سائنس ایون کی میتھمیٹکس تہ چھ اس انگلش پٹھ ہی پران توے چھ یوان وننہ یم دورچ علمی زبان چھ انگلش انگریز زبان یہوے وجہ چھ بنان کہ کاشر زبان پٹھ چھ پیوان انگریز زبان ہند اثر یہ چھ اس پتہ کہ واریاہن ملکن من چھ یہ مادری زبان تہ علمی زبان چھ مادری زبان تہ چھ تو واریاہن ملکن من چھ یہ سرکاری زبان تہ وہ یمن مز نہ یہ مادری زبان چھ یا سرکاری زبان چھ یت کنیتھ سانس ملکس من چھ یہ مادری زبان کہین تہ مگر سانس ملکس من تہ چھ یہ دویم یا تریم زبان یوان ہیچھنان یا پرنان تکیاز واریاہ یم اس کتاب چھ پران تم چھ انگلش پٹھی آسان توے چھ اس سانس ملکس من یت انگریزی دویم یا تریم زبان ہیچھنان یوان اگر نہ تریم تو ژورم زبان چھ ضروری پتہ یہ ہیچھناوان انگلش چھ کمپلسری ازکس زمانس من اکی زبان چھ یا دورس منز یس اگر تہ ہیچھو تہ یو نہ کنی جائے رابطہ کرنس من دقت اکھ سیت انٹریکشن کرنس من یو نہ تہ کنی جائے دقت سہ گئی انگریز زبان یہ چھ اس پتہ اگر اس کاشرن ہند ونو کاشر چھ کاشر بولان اردو تہ چھن بولان تہ کینہہ چھ ہندی تہ بولان فارسی تہ چھ أڑۍ بولان اگر یمو زبانو ورٲے کانہہ زبان چھ یس کاشر بولان چھ سہ گٔے انگریز حالانکہ سارنی چھنہٕ تگان کہینۍ تہِ مگر انگریز چھ بولان یمو زبانو ورٲے آز اگر أسۍ وٕچھو کٲشرٮ۪ن سکوٗلن منٛز چھِ بچس گۄڈٕ انگریزی الفابیٹ ہیٚچھناوان یعنی کہِ الف بے ہیٚچھناونہٕ برونٛہہ چھُ گۄڈٕ تٔمِس ونان اے فار ایپٕل بی فار بال تمہِ پتہٕ چھِ تٔمِس باقٕے ہیٚچھناوان گۄڈٕ چھِ ہیٚچھناوان تٔمِس انگلِش الفابیٹ اے بی چھِ تٔمِس گۄڈٕ ہیٚچھناوان پتہٕ گوٚو الف بے ہیٚچھناوُن أزکٮ۪ن شُرٮ۪ن اگر نہٕ الف بے یاد آسہِ تہِ کِہیٖنۍ مگر تِمن چھِ اے بی آسان یاد وۄنۍ یہِ چھِ سیوٚدُے کتھا اگر کانٛہہ قوم پنٛنہِ ماجہِ سۭتۍ بیٛاکھ کانٛہہ زبان آسہِ ہیٚچھان یِمن اسہِ گۄڈٕ پٮ۪ٹھٕے تمہِ زبانہِ ہُنٛد اثر تہِ چھُ تمہِ قومچہِ ماجہِ زیو پٮ۪ٹھ پیوان یعنی کہِ اگر أسۍ انگلش چھِ ہیٚچھان تیٚلہِ ہیٚکہِ انگلش زبانہِ ہُنٛد اثر انگریز زبانہِ ہُنٛد اثر سانہِ کٲشِر زبانہِ پٮ۪ٹھ پٮ۪تھ تِکیازِ اگر أسۍ ہیٚچھان چھِ یہِ زبان ضروٗری چھِ کٲشُر کران کران کرو أسۍ انگلش لفظ استعمال کٲشُر استعمال کران کران یا کٲشُر لیکھان لیکھان کرو أسۍ انگلش لفظ استعمال یُس وۄنۍ یہِ قومٕچ زبان چھِ آسان یعنی کہِ اگر سون کٲشُر چھُ امیُک اثر تہِ ہیٚکہِ سانہِ وۄپر زبان بولنس پٮ۪ٹھ پٮ۪تھ یعنی کہِ اگر أسۍ انگلش آسو کران أسۍ چھِ تتھ دوران پتہٕ کٲشِر لفظ استعمال کران یا اگر أسۍ اردوٗ آسو کران أسۍ چھِ کران تتھ دوران کٲشُر لفظ استعمال مقامی چاے پینا سب کو اس کو موم بتی کا ڈالنا ہے اس کو کہ اگر نہ موم بتی نہیں اس کو ڈالنا ہے امی مثال ون سہ اس تہ بوزمت آسو آلریڈی کہ سہ بس والس سہ ونان ابھی دیا نا ٹینو پانچ روپین ٹینو پانچ روپین کیا گو سہ کاشر لفظ تتس گو سہ اردو کران کران تس کاشر لفظ استعمال کران وہ چھ اس پتہ کہ انگریز زبان چھ علمی زبان یہ چھ اس پتہ وہ امہ سۭتۍ چھ سانہِ ماجہِ زیوِ پٮ۪ٹھ اثر پیوان یہِ چھ اسہِ پتہ سانہِ ماجہِ زیوِ ہُنٛد اثر چھُ پیوان سون وۄپر زبان بولنس پٮ۪ٹھ یعنی کہِ اگر أسۍ انگلش آسو بولان تتھ دوران چھِ اسہِ نیران ماجہِ زیوِ ہِنٛدۍ لفظ تہِ یعنی کٲشِر لفظ تہِ نیران تتھ دوران نٮ۪بر أسۍ چھِ تتھ دوران کٲشِر لفظ استعمال کران مگر انگریز زبان علمی زبان آسنہٕ علاوٕ چھُ یہِ واریاہن سکوٗلن منٛز میٖڈیم آف انسٹرکشن یعنی کہِ أتھۍ زبانہِ منٛز چھِ یِوان اکھ أکِس سۭتۍ انٹریکشن تتہِ کرنہٕ کوٚمنِکیشن کرنہٕ تِتھَے کٔنۍ چھِ کینٛہہ سکوٗل آسان ییٚتہِ اردوٗ مطلب میٖڈیا آف اِنسٹرٛکشَن تَتہِ چھِ آسان اردوٗ پٲٹھۍ اَکھ أکِس سۭتۍ کَتھ کَران تِم اگر تِمَن کینٛہہ تہِ آسہِ سَمجھاوان تِم چھِ اردوٗ پٲٹھۍ سَمجھاوان تِتھَے کٔنۍ چھِ واریاہَن سکوٗلَن منٛز آسان میٖڈیَم آف اِنسٹرٛکشَن انگریز زبان یعنی کہِ تَتہِ چھِ اِنگلِش پٲٹھۍ اَکھ أکِس سۭتۍ تِم کوٚمنِکیٹ کَران تَتہِ کینٛہہ تہِ آسہِ سَمجھاوان سُہ گٔے اِنگلِش پٲٹھۍ یِتھ کٔنۍ
نارمل سکوٗلن منٛز چھِ کٲشِر پٲٹھۍ سمجھاوان کٲشِرٮ۪ن، مطلب یِم تہِ کٔشیٖر منٛز نارمل سکوٗل چھِ تِمن منٛز چھِ کٲشِر پٲٹھۍ سمجھاوان، مگر کینٛہہ سکوٗل چھِ تِتھ تہِ آسان یِمن منٛز میٖڈیم آف اِنسٹرکشن چھِ انگریز زبان، تہٕ یہِ تہِ چھُ اکھ وجہ آسان کہِ اَمہِ سۭتۍ چھِ پیٚوان پتہٕ انگریز زبانہِ ہُنٛد اثر کٲشِر زبانہِ پٮ۪ٹھ، تِکیازِ ییٚلہِ بچہٕ گوٚو سکوٗل تتہِ چھِ تٔمِس صرف انگلش پٲٹھی کتھ کران، ٹیٖچر سمجھاوان سُہ تہِ انگلش پٲٹھی، سُہ کرِ پانہٕ تٔمِس پیٚوان انگلش پٲٹھی کتھ کرُن، ظٲہر چھُ پتہٕ تمہِ زبانہِ ہُنٛد اثر تہِ پیٚیہِ تٔمِس سٕنٛدۍ کٲشِر بولنس پٮ۪ٹھ، اِنفیکٹ پتہٕ چھِ بچن تِژھ حالت گژھان کہِ تِم چھِنہٕ کٲشُر ہیٚکٲنی بوٗلِتھ سیوٚد پٲٹھۍ، گوٚو یہِ وجہ تہِ چھُ بنان سانہِ ماجہِ زیٚو پٮ۪ٹھ چھُ پیٚوان وۄپر زبان ہُنٛد اثر. وۄنۍ یہِ تہِ ییٚتہِ وجہ چھُنہٕ کہِ انگریز زبانہِ ہُنٛد اثر پیٚو کٲشِر زبانہِ پٮ۪ٹھ، امہِ علاوٕ تہِ چھُ کینٛہہ وجہ یِمو سۭتۍ انگریز زبانہِ ہُنٛد اثر پیٚو کٲشِر زبانہِ پٮ۪ٹھ. تمیُک گۄڈنیُک وجہ چھُ انگریزن ماتحت روزُن، ییٚلہِ کٔشیٖر انگریزن تل ٲس تمہِ ساتہٕ تہِ پیٚو کٲشِر زبانہِ پٮ۪ٹھ انگریز زبانہِ ہُنٛد اثر، تہٕ بیٚیہِ ییٚلہِ انگلش میٖڈیم سکوٗل عیسٲے انگریز سکوٗل گٔیہِ عام تتہِ پٮ۪ٹھ تہِ پیٚو انگریز زبانہِ ہُنٛد اثر کٲشِر زبانہِ پٮ۪ٹھ، تِکیازِ انگلش میٖڈیمس منٛز چھِ زیادٕ تر پریفرنس دِوان انگلش ہیٚچھنس پٮ۪ٹھ، تمہِ کِنۍ چھِ پیٚوان تِہنٛزِ ماجہِ زیٚو پٮ۪ٹھ انگریز زبانہِ ہُنٛد اثر. بیٚیہِ چھِ انگریز آسان یور یِوان گژھان کٔشیٖرِ منٛز، تمہِ کِنۍ تہِ چھُ پیٚوان انگریزی زبانہِ ہُنٛد اثر کٲشِر زبانہِ پٮ۪ٹھ. تۄہہِ آسیو یاد مےٚ ووٚن پٔتمٮ۪ن ویٖڈیوَن منٛز فارسی زبانہِ پٮ۪ٹھ آیہِ لفظ کٲشِر زبانہِ منٛز، سنسکرت زبانہِ پٮ۪ٹھ آیہِ لفظ کٲشِر زبانہِ منٛز، اردوٗ زبانہِ پٮ۪ٹھ آیہِ لفظ کٲشِر زبانہِ منٛز، تِتھٕے کٔنۍ آیہِ انگلش زبانہِ ہٕنٛدۍ انگریز زبانہِ ہٕنٛدۍ لفظ تہِ کٲشِر زبانہِ منٛز، مگر تِمن منٛز آو تھوڑا بہت صوتیٲتی مِزازٕ بدلاو تھوڑا بہت، تِم بنے پتہٕ تِتھ کٔنٮ۪تھ چھِ یِوان تِم بولنہٕ تِم لفظ کہِ تِم چھِنہٕ باسٲنی یِم چھِ انگریز لفظ، تِم چھِ باسان زنہٕ یِم چھِ کٲشِر لفظٕے، تِتھ کٔنۍ چھِ یِوان تِم بولنہٕ. مِثالے أسۍ چھِ وَنان سیٖمٹھ، سُہ کیاہ چھُ اصلی وٲڈ؟ سیٖمینٛٹ، انگلش لفظ. لٲن مین، لاین مین چھِ انگلش لفظ تتھ. بم، بوم، بوتل، تتھ چھِ انگلش لفظ بوٹل. پینسل، پینسل. واسکٹ چھِ أسۍ وَنان، تتھ چھِ ویسکوٹ. یِمن لفظن منٛز چھِ تِتھ کٔنۍ بدلاو آمُت صوتیٲتی بدلاو، یِم چھِنہٕ باسٲنی کہِ یِم چھِ انگلش لفظ، یِم چھِ باسان زن یِم چھِ کٲشِر لفظ ہمیشہ ٲسۍمٕتۍ. وُنہِ چھِ کٲشِر ان پڑھ تامتھ انگریز لفظ تِتھ کٔنۍ یِم استعمال کران زن تہِ تِم چھِ باسان تِمن یِم چھِ کٲشِر لفظ، یِتھ کٔنۍ أسۍ کٲشِر لفظ چھِ استعمال کران تِتھٕے کٔنۍ چھِ آز أسۍ انگریز لفظ استعمال کران. مِثال اگر أسۍ دِمو، أسۍ چھِ وَنان فون، سیل، ڈایری، سکوٗل، اِنٹرنیٹ، کریک ڈاوُن، پیلٹ، فایرِنٛگ، بیترِ، یِم لفظ چھِ أسۍ تِتھ کٔنۍ استعمال کران زن تہِ چھی نہٕ یہِ انگریٖزی، زن تہِ یہِ کٲشُر چھُ. وۄنۍ وٕچھو أسۍ کُلہُمس پٮ۪ٹھ اسہِ کیاہ پوٚر یتھ ویٖڈیوس منٛز. سانہِ ویٖڈیووُک عنوان اوس، مقصد اوس یہِ وٕچھُن کہِ کٲشِر زبانہِ پٮ۪ٹھ کِتھ کٔنۍ پیٚو انگریز زبانہِ ہُنٛد اثر. تمیُک ساروی کھۄتہٕ بوٚڑ وجہ چھُ یہِ مےٚ آلریڈی ووٚن کہِ انگریز زبان چھِ ییٚمہِ دورٕچ علمی زبان، یعنی کہِ یہِ تہِ أسۍ علم حٲصِل کران چھِ، یہِ تہِ أسۍ پران چھِ کِتاب پٮ۪ٹھ، سُہ چھُ موسٹ آف دَ ٹایمٕز 90% چھُ آسان سُہ انگلش پٲٹھی پران أسۍ، مگر امہِ علاوٕ تہِ چھِ باقٕے وجہ یِمو سۭتۍ انگریز زبانہِ اثر کٲشِر زبانہِ پٮ۪ٹھ پیٚو. مِثالے یہِ چھُ واریاہن سکوٗلن منٛز میٖڈیم آف اِنسٹرکشن، مطلب کہِ أتھۍ منٛز چھِ یِوان سمجھاونہٕ یا کتھ باتھ، اِنٹریکشن وغیرہ یِوان أتھۍ منٛز کرنہٕ. کٔشیٖر روٗز واریاہس کالس انگریزن ماتحت، تہٕ یہِ تہِ اوس اکھ وجہ ییٚمہِ سۭتۍ کٲشِر زبانہِ پٮ۪ٹھ انگریز زبانہِ ہُنٛد اثر پیٚو. یا انگلش میٖڈیم تہٕ عیسٲے سکوٗل عام گٔے، تمہِ کِنۍ تہِ پیٚو انگریز زبانہِ ہُنٛد اثر کٲشِر زبانہِ پٮ۪ٹھ، یا چھِ انگریز کٔشیٖر یِوان گژھان روزان تہٕ تمہِ کِنۍ تہِ چھُ پیٚوان کٲشِر زبانہِ پٮ۪ٹھ انگریز زبانہِ ہُنٛد اثر. اُمید چھِ زِ تۄہہِ آسہِ یہِ ویٖڈیو پسنٛد آمُت. بیٚکہِ ساتہٕ اَنو بیٚیہِ کُنہِ ٹاپِکس مُتعلِق ویٖڈیو، تہٕ بِہِو خۄدایَس حوالہٕ.